چھِ یا کھنبلٕے یوت نہٕ کینٛہہ، بلکہِ میڈیاہس سۭتۍ حساس نفری، یِتھٮ۪ن ہِوٮ۪ن ونو یِمن پاگل۔ مگر یوٚتام اسہِ تہِ وُچھ کوٚر، سٔرٕچ کوٚر، توٚتام چھُنہٕ یہِ شخص پاگل کینٛہہ۔ ییٚمۍ قرآنِ پاکس سۭتۍ گُستٲخی، کُستام شبیر کھنبلی چھُ مزاحیہ ڈرامہ بنٲے بنٲے، کیٛاہ چھُ تِمن تتھ منٛز پنُن مقصد، ہمیں اس سے لینا دینا نہیں ہے۔ مگر قرآنِ پاکس سۭتۍ یۄس أمۍ بے حرمتی کٔر، یہِ چھِ انتہٲئی ناقابلِ برداشت۔ یُس زن لفظ بہٕ ؤنتھٕے ہٮ۪کہٕ نہٕ، تٔمِس چھُکھ ووٚنمُت، قرآنس کیٛاہ چھُکھ ژٕ کران؟ خدا دِیِن نجات، بہٕ وَنہٕ وۄنۍ بدل لفظن منٛز، بہٕ ہسا چھُس تی کران، یہِ بہٕ میٚژِ سۭتۍ کران چھُس، معاذ اللہ، پِشاب کرنہٕ پتہٕ شرم گاہ صاف۔ خدا دِیِن نجات۔ یعنی یہِ چھُ تیُتھ ہیوٗ لفظا اکھ، یُس زن ناقابلِ برداشت چھُ۔ اور اس انسان کو پھانسی کے سوا میرے خیال سے کوئی سزا نہیں ملنی چاہیے۔ مگر أمۍ چھُ لوگمُت ڈرامہ بٲزی، یہِ چھُ چرسی انسان، ہوش و حواسن منٛز چھُ یہِ برابر، مگر کیٛاہ پتہ امہِ ساتہٕ ما آسہِ أمۍ، أمۍ چھُ دٮ۪ماغ کٲشِر پٲٹھۍ، أمۍ چھُ لوگمُت سُہ یتھ نا ونان سُہ باورٕ، باورٕ چھُنہٕ یہِ کُنے منٛز اصل پٲٹھۍ، پونٛسہٕ زیننس منٛز تہِ، گرٕ تہِ چلاوان، پرٛٮ۪تھ کانٛہہ چیٖز۔ البتہ مے بی امہِ ساتہٕ ما آسہِ أمۍ چرسہٕ بوٗٹھ دبٲومٕژ بۄن کُن، شاید تمہِ موٗجوٗب ما ووٚنُن یُتھ لفظ، مگر ایسے لوگوں کو بخشا نہیں جائے گا۔ ایک یہ انسان جس نے یہ غلطی کی ہے، اور دوسرا وہ انسان جس نے اس کو ویڈیو بنا کے یہ سوال کر کے پھر اس ویڈیو کو اپلوڈ کر کے وائرل کیا ہے اور لوگوں کے جذبات کو مجروح کر لیا۔ ہم اس کی پرزور الفاظ میں مذمت کرتے ہیں اور افسوس کرتے ہیں یِمن مادیت پرست لوٗکن، یِم قرآنس کھلونا بناوان چھِ پننیو ذاتی مفادو خٲطرٕ۔ اور شبیر کھنبلی جو ایک چرسی اور بھنگی آدمی ہے، أمۍ سٕے کُنہِ اسلامس متعلق سوال کرُن یا یِہوٚے یوت نہٕ کینٛہہ۔ اگر آپ دیکھو گے آج، آز چھِ یِمے یِم مزاحیہ پروگرام بناون وٲلۍ اسلام کٮ۪ن اصوٗلن، اسلام کٮ۪ن معاملاتن مذاق بنٲوِتھ، ڈرامہ بنٲے بنٲے پونٛسہٕ کماوان۔ ہم حکومت وقت اور ایڈمنسٹریشن سے گزارش کرنا چاہتے ہیں، ایسے لوگوں کو لگام لگنی چاہیے۔ اگر تُہۍ یژھان چھِو یِم سٲنِس قرآنس، اسلامس مذاق بنٲیِتھ، ڈرامہ بناین، پتہٕ کماین رۄپیہِ أتھۍ پٮ۪ٹھ، تُہۍ چھِوا سٲری اتھ مذمت کران؟ تیٚلہِ اتھ کٔرِو کھڑا سٲری۔ لہذا ایڈمنسٹریشنس چھِ سٲنۍ گزٲرِش، جو بھی اس قسم کی حرکت کرے گا، اس کو سلاخوں کے پیچھے لگاؤ اور اس کو کڑی سے کڑی سزا ملنی چاہیے اور آئندہ ایسی حرکتوں پہ روک لگنی چاہیے۔ اگر ایسے حرکتیں ہوتی رہی، پھر یہ عوام خود بخود ان لوگوں کے ساتھ نمٹنے کے لیے۔